تُہۍ چھِو وٕچھان نیوز 18 کشمیر تہٕ ناظریٖن، وٕنکیٚنَس چھِ أسۍ بُلوار روڈَس پٮ۪ٹھ موٗجوٗد تہٕ تۄہہِ وَنو ییٚتٮ۪ن گٔے ای رِکشا سٹارٹ تہٕ ییٚمہِ سۭتۍ زَن واریاہ سہوٗلیت وٲژ لُکَن تہٕ لُکھ ٲسۍ یِمنٕے ای رِکشَن منٛز، یُس زَن نُن کُن پارک چھِ تور تام ٹرٛیوٕل کَران۔ یِم تہِ بُزرگ ٲسۍ آسان تِم ٲسۍ ای رِکشاہَس کھَسان تہٕ تور تام واتان۔ تہٕ ییٚتٮ۪ن وَنو تۄہہِ، یہِ اوس کَمفٲرٹیبٕل تہٕ تَمہِ علاوٕ اوس یہِ چیٖپ تہِ، تہٕ 10 رۄپیَن پٮ۪ٹھ ٲسۍ یِم ییٚتہِ پٮ۪ٹھَے نُن کُن پارک تام واتان۔ مگر افسوٗس چھُ یہِ کہِ یِم چھِ یَتھ روٗٹَس پَکان تہٕ مگر یِمَن چھِنہٕ یَتھ روٗٹَس پَکنٕچ اِجازت دِوان کِہیٖنۍ، جبکہِ یِہُنٛد وَنُن چھُ یِمَن ہسا چھِ سارے پٔرمِشَن، RTO طرفہٕ تہِ پٔرمِشَن، ییٚتِکۍ یِم محلہٕ چھِ تِہُنٛد پٔرمِشَن تہِ چھُ۔ تہٕ تَمہِ علاوٕ وَنو، یِم زَن آٹو چھِ، یِہِنٛدِ وجہ سۭتۍ چھُنہٕ کانٛہہ پوٚلیوٗشَن تہِ گژھان کینٛہہ، تہٕ بیٚیہِ چھِ یہِ تمامَن ہِنٛدِ خٲطرٕ، ٹوٗرِسٹَن تہِ، ییٚتہِ کٮ۪ن لُکَن ہِنٛدِ خٲطرٕ تہِ کَمفٲرٹیبٕل۔ ییٚتٮ۪ن کَرو أسۍ لُکَن سۭتۍ کَتھ۔ تۄہہِ اوسوٕ پرٛژھُن تُہُنٛد ناو تہٕ یہِ ای رِکشا کَر پٮ۪ٹھ ووتوٕ تۄہہِ چلاوان؟ اَسہِ حظ ووت لگ بگ ؤری ووت اَسہِ چلاوان، اَکھ ؤری حظ برابر کَمپٕلیٖٹ۔ وۄنۍ کیٛاہ سختی کَتٮ۪ن چھو تۄہہِ یِوان؟ سختی چھِنہ یی یِوان، یِم چھِنہٕ دِوان ییٚتنَس اَسہِ بیٚہنَے۔ یِم چھِ یِوان پٔتۍ کِنۍ تُلان فوٹو، کَران چالان۔ آز کوٚرُن ترٛٮ۪ن، اوترٕ تہِ کوٚرُن ژۄن پانٛژَن۔ أسۍ ہے کَرو تہٕ کَرو کیٛاہ؟ آٹوَن وول چھُ یَپٲرۍ فاینانٕس۔ ہُہ تہِ ووٚن گورمٮ۪نٛٹَن، اگر نہٕ تُہۍ چلٲیِو کٔشیٖرِ ہِنٛدۍ، أسۍ اَنہٕ ہاونکھ نیٚبرِم ڈرٛیوَر۔ وۄنۍ اگر ییٚتہِ ڈرٛیوَر چلاوان چھِ، وۄنۍ کم سے کم یِم اَسہِ کٔرِو پرٛووایڈ روٗٹ، اَسہِ کٔرِو پرٛووایڈ سٹینٛڈ، اَسہِ ؤنِو کَتٮ۪تھ چھُ پَکُن، أسۍ پَکو تٔتی۔ اَسہِ ؤنِو گَرِ تھاو، أسۍ تھاوو گَری۔ بیٚیہِ کیٛاہ ہٮ۪کو کٔرِتھ؟ تہٕ تۄہہِ یژھو پرٛژھُن بہٕ، تۄہہِ کوٗتاہ کال ووتوٕ یہِ ای رِکشا چلاوان تہٕ یہِ سختی کَر پٮ۪ٹھ آیو تۄہہِ؟ أسۍ چھِ واریاہ کالَس ییٚتہِ آٹو، 9 رٮ۪تھ وٲتۍ اَسہِ لگ بگ ییٚتہِ روٗٹ آٹو چلاوان۔ مگر آز تام ووٚن نہٕ اَسہِ کٲنٛسہِ، اَسہِ آے یِم کٔمۍ دۄن ترٛٮ۪ن رٮ۪تَن پٮ۪ٹھ چھِ اَسہِ یِم سَخ عذاب کَران، رُکنٕے چھِنہٕ دِوان اَسہِ، گَرنٕے چھِنہٕ دِوان۔ پٔتۍ کِنۍ چھِ یِوان فوٹو تُلان، چالان چھِ گژھان۔ گَرٕ چھِ واتان چالان، باقٕے چھِ اَسہِ آسان پَیی چالان گوٚو۔ اَسہِ چھِ گَرٕ واتان، اَسہِ چھِ آسان مسیج آمٕژ چالانٕچ۔ تہٕ اَمہِ سۭتۍ کۭژاہ سختی چھِ تۄہہِ تہِ یِوان تہٕ لُکَن تہِ؟ لُکَن تہِ زیادٕ، سانہِ کھۄتہٕ لُکنٕے زیادٕ سختی۔ کیٛازِ چھِ لُکنٕے ہِنٛدِ خٲطرٕ اَسہِ تھوٚمُت۔ اَسہِ چھِنہٕ آرام، أسۍ چھِنہٕ زیادٕ بارگین کَران، أسۍ چھِ ڈَر دِوان ریٹ۔ کُنہِ تہِ جایہِ واتہِ کُنہِ جایہِ، پَتہٕ بُزرگ کانٛہہ یا دی یا نہٕ دی، أسۍ چھِنہٕ مجبوٗر تہِ کَران تٔمِس کینٛہہ۔ اچھا، ییٚتٮ۪ن چھِ اَسہِ سۭتۍ بیٚیہِ تہِ ای رِکشا ڈرایوٲرٕس موٗجوٗد۔ تۄہہِ یَژھو بہٕ پرٛژھُن، تۄہہِ کیٛاہ چھُو باسان، یہِ یُس زَن تُہۍ وَنان چھِو ہیراسمٮ۪نٛٹ چھُ یِوان کَرنہٕ، یہِ کیٛازِ چھُ یِوان کَرنہٕ؟ تۄہہِ چھُو باسان تۄہہِ چھُو کانٛہہ فارمیلٹی کَرنَے؟ نہ حظ، اَسہِ حظ چھِ سارے فارمیلٹی کٔرِتھ، سارے فارمیلٹی حظ کٔرِتھ۔ شِکار ایسوسیشنُک لیکھِتھ، سُہ نیوٗمُت تِمو محلہٕ والیو ییٚمِس نِش، RTO صٲبَس نِش، SSP ٹریفکَس نیوٗمُت، گورنر ہاوُس نیوٗمُت، تِمو ترٛٲومٕژ تَتہِ درخواست، ہے، ییٚتہِ حظ چھِنہٕ اَسہِ سومو وٲلۍ تُلان کِہیٖنۍ، اَسہِ حظ ٲس پرٛابلِم گژھان۔ وۄنۍ حظ ٲسۍ أسۍ ییٚتہِ پَکان، وۄنۍ چھِنہٕ یِوان پَکنَے۔ اَسہِ چھِ آٹوٗ کٔڑمٕتۍ، اَسہِ چھُ بینکُک فاینانٕس۔ بیٚیہِ حظ ٲسۍ ییٚتہِ غریٖب طبقہٕ، یِم ٲسۍ 10 10 رۄپیہِ دِوان، پَنُن سفر کران۔ آرام حظ اوس سارنٕے۔ وۄنۍ چھِنہٕ وۄنۍ دِوان ییٚتہِ یِم پَکنَے۔ وۄنۍ کیٛاہ چھِو تُہۍ یَژھان؟ اَسہِ حظ گٔژھۍ دِنۍ اَصٕل پٲٹھۍ پَکنہٕ۔ أسۍ چھِ صُبحٲے نیران کامہِ، اَسہِ چھِ آسان وۄنۍ 20 رۄپیہِ زینمَژٕ، 500 چھِ گژھان چالان۔ تہٕ اَمہِ سۭتۍ کوٗتاہ اثر چھُ تُہٕنٛدِس روزگارَس پٮ۪ٹھ تہِ؟ واریاہ حظ، اَسہِ حظ چھِ آز دوٚیِم دۄہ پروٹیسٹَس پٮ۪ٹھ۔ اَسہِ گٔے آز 3 دۄہ چالان واتان دۄہَے آٹوَن 500-500۔ ٹریفک پُلسہٕ والٮ۪ن چھِ بیٖٹَس پٮ۪ٹھ گژھان، یہِ کیٛاہ دٔلیٖل؟ یِم چھِ وَنان، ہے، أسۍ دِمو نہٕ پَکنَے، نیٖرِو گٔژھِو کٔمِس چھُو گژھُن، SSP صٲبَس چھُو حظ گژھُن، DSP صٲب، بیٚیہِ کیٛاہ چھُ کران لٲن ییٚتٮ۪ن جمع۔ اَسہِ حظ چھُ ویٖڈیو اَکھ تہِ صُبحٲے تُجمٕژ ییٚتٮ۪ن، تَمہِ وِزِ حظ اوس اَکھ ای رِکشا، ییٚتٮ۪ن حظ ٲس سومو لٲن کھڑا گٔمٕژ، تُہٕنٛدِ وِزِ کوٚر نہٕ حظ تِم یِوان چالان کرنہِ۔ سٲنۍ ای رِکشا چھِ نیران نٔنۍ۔ اچھا، ییٚتٮ۪ن چھِ اَسہِ سۭتۍ پیسنجر تہِ موٗجوٗد، تۄہہِ یَژھو پرٛژھُن أسۍ، یُس زَن یہِ ییٚتٮ۪ن ای رِکشا وٲلۍ ڈرایور چھِ سٲری ییٚتٮ۪ن پروٹیسٹ کران تہٕ دَپان چھِ، اَسہِ نہ سا چھِنہٕ پَکنہٕ دِوان کِہیٖنۍ۔ تۄہہِ کیٛاہ چھُو باسان، یہِ کۭژاہ پرٛابلِم چھِ لُکَن خٲطرٕ یِم زَن واریاہ حظ پیسنجر؟ واریاہ، ییٚمہِ سۭتۍ گٔے اَسہِ آرام واریاہ۔ ییٚتہِ پٮ۪ٹھ یِم آے، اَسہِ گوٚو واریاہ آرام حظ۔ تہٕ مگر یِمَن تہٕ یہِ چھُ اَسہِ سانہِ خٲطرٕ نۄقصان، عوامَس خٲطرٕ چھُ واریاہ نۄقصان۔ اَسہِ گژھِ تکلیٖف، بیٚیہِ اَسہِ گٔے یہِ، یَنہٕ پٮ۪ٹھ یِم ترٛٲیِکھ، تَتہِ پٮ۪ٹھ گوٚو اَسہِ واریاہ آرام حظ۔ تہٕ اگر أسۍ باقٕے وٕچھو، کار وٕچھو أسۍ، بدل کانٛہہ ویکل نِمو، تَمہِ کھۄتہٕ اوس یہِ واریاہ چیٖپ، سستہٕ اوس یہِ واریاہ۔ تہٕ لُکن جلدی گژھان حظ۔ بیٚیہِ ٲس اکھ ٲس جلدی گژھان، بیٚیہِ اوس سستہٕ تہِ پٮ۪وان۔ تہٕ تۄہہِ چھُو باسان سرکارس پزِ اتھ پٮ۪ٹھ کانٛہہ اِنِشیٹِو نیُن، یُس زن یِم ای رِکشا چھِ، یِم گژھن یتھ روٗٹس گژھن یِم بیٚیہِ چالوٗ تِتھے کٔنۍ؟ آسٕنۍ تِتھے کٔنۍ آسان ٲسۍ، بِلکُل۔ سٲنۍ چھِ رِکویسٹ حظ گورمٮ۪نٛٹ، یِم گژھِ آسٕنۍ تِتھے کٔنۍ یِتھ کٔنۍ چھِ چلان۔ شُکریہ، شُکریہ۔ تہٕ ییٚتٮ۪ن یژھو تۄہہِ پرٛژھُن، تُہٕنٛز کیٛاہ گُزٲرِش روزِ وۄنۍ گورمٮ۪نٛٹَس خٲطرٕ، یُس زَن تِم کانٛہہ اِنِشیٹِو تُلَن، کانٛہہ ٹھوس قدم تُلَن، ییٚمہِ سۭتۍ زَن تُہُنٛد ای رِکشا تہِ پَکہِ، تُہُنٛد روزگار تہِ پَکہِ، تہٕ باقیَن روٗٹَن تہِ یِن ای رِکشا چالوٗ کرنہٕ؟ اَسہِ تہِ حظ گژھن کَرٕنۍ کُنہِ جایہِ تنٛگ ونٛگ کینٛہہ، أسۍ چھِ صُبحٲے نیران کامہِ، اَسہِ گژھِ اَصٕل پٲٹھۍ دِنۍ نیرٕنۍ، اَسہِ چھِ کَران تنٛگ، أسۍ چھِ صُبحٲے آسان کامہِ نیران، اَسہِ چھِ گژھان چالان ہر کُنہِ روٗٹَس، یہِ نہٕ نہروٗ پارکٕے یوت کینٛہہ، ہر کُنہِ جایہِ چھِ یِم کَران تنٛگ۔ أسۍ تہِ کٔرِکھ اوترٕ پٮ۪ٹھ تنٛگ، صُبحٲے چھِ نیران کامہِ، چالان چھِ کَران، 50 چھِ آسان وۄنۍ زینان، 500 چھِ کَران چالان۔ اچھا، یہِ اوسا تۄہہِ ایزاینٕڈ روٗٹٕے؟ اہن حظ، اہن حظ، روٗٹ حظ، روٗٹ۔ اَتھ حظ آسہِ محلہٕ والٮ۪ن ہُنٛد تہِ لیکھِتھ، نہروٗ پارک۔ شُکریہ، شُکریہ۔ گۄڈٕنٮ۪تھ چھُ بیٚیہِ یِہوٚے روٗٹ گوٚمُت پاس۔ گۄڈٕ حظ چھُ ای رِکشا پوٚکمُت ییٚتہِ ڈل گیٹ پٮ۪ٹھ نہروٗ پارک۔ شُکریہ، شُکریہ، شُکریہ۔ تہٕ تۄہہِ اوسوٕ پرٛژھُن، ییٚتٮ۪ن چھُ پبلِک جمع گوٚمُت، کیٛازِ ییٚتٮ۪ن چھُنہٕ کنویٖنینٕس وۄنۍ کِہیٖنۍ نہٕ، ییٚتہِ گوٚو لُکن تہِ اِنکنویٖنینٕس صرف اَمہِ سۭتۍ، کیٛازِ کہِ یِم زَن یِم ای رِکشا چھِ لگٲوِتھ، تِم چھِ سٲری لاینہِ یِمو تھٲومٕتۍ، تہٕ یِم چھِ ییٚتٮ۪ن پروٹیسٹ کران کہِ یِمن چھِنہٕ دِوان یِم ای رِکشا پکناونہٕ کینٛہہ، تہٕ یِمن چھُ یِوان چالان کرنہٕ ییٚلہِ تہِ یِم ای رِکشا کڑان چھِ، تہٕ دۄہس چھِنہٕ تیٖژاہ یِمن کمٲیی آسان، یوٗتاہ یِمن چالان چھُ یِوان کرنہٕ۔ یَتھ چھُ اکھ چیٖز، بوز حظ، بہٕ چھُس کوٚن نفر، بہٕ ہٮ۪کہٕ نہٕ اَفورڈ کٔرِتھ 50 رۄپیہِ دِتھ نہروٗ پارکہِ تام کِہیٖنۍ۔ یَتھ چھِ أسۍ 10 رۄپیہِ یِم تُلان، بہٕ چھُس دَپان، نہ، أسۍ وۄتھو تہٕ نیرو۔ بہٕ آس اورٕ بازرٕ پٮ۪ٹھ، مےٚ دوٚپ، ییٚتٮ۪ن چھُ آٹوٗ، بہٕ کھسہٕ یورٕ، کیٛازِ بَس تہِ چھُنہٕ چلان کِہیٖنۍ۔ وۄنۍ اگر أسۍ ییٚتٮ۪ن آٹوٗ رِکشا أسۍ بدلہٕ کرو، تٔمِس چھِ اَسہِ 50 رُپیٖز پے کرُن، کیٛازِ سُہ تَتہِ چھُس بہٕ کُنُے زوٚن، سُہ تُلہِ نہٕ بیٛاکھ کِہیٖنۍ۔ یَتھ منٛز چھِ یِم تُلان پانٛژھ نفر، ژور نفر، 10 10، 10 10 رُپیٖز چھِ أسۍ پے کران نہروٗ پارکہِ تام۔ یُس پبلِک چھُ یَتھ، یہِ چھُ سورُے وٕنکیٚس نہروٗ پارکہِ ہُنٛد۔ یہِ چھُنہٕ نِشاط وِشاط کِہیٖنۍ، کیٛازِ یِم چھِ اَمہِ کِنۍ ییٚتہِ سارنٕے یۄس ہوپ پننہِ جایہِ، چلو، اَسہِ چھِ 10 رُپیٖز دِنۍ ہُتامَتھ، أسۍ واتو کُنہِ مٔنزلَس پٮ۪ٹھ۔ کیٛازِ بُزرگ چھِ، تِم چھِنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ۔ بِلکُل۔ یہِ تھایو فیسلٹی اَصٕل گورمٮ۪نٛٹَن، مگر گورمٮ۪نٛٹَس اوس گۄڈٕ سونٛچُن یہِ، اگر أسۍ یِمَن چالان کَرو، أسۍ دِمو نہٕ یِمَن، مطلب، فاینانس کے طور یہِ رِکشا کِہیٖنۍ۔ وۄنۍ اگر أسۍ دِتُکھ، یِمَن بِچارَن غریٖب طبقہٕ چھُ یہِ، یِہُنٛد چھُ یِمَن سونٛچُن، اَسہِ کیٛاہ حِساب چھُ یِمَن سۭتۍ کَرُن۔ روٗٹ دِتُکھ یِمَن نہروٗ پارک ٹُو ڈلگیٹ، بٹ یِمَن چھُنہٕ ییٚتٮ۪ن دِوان سٹے کَرنہٕ کِہیٖنۍ۔ اگرے سومو چھِ، تِمن چھِ سٹے دِوان کرنہٕ، بٹ یِمن چھِنہٕ کِہیٖنۍ۔ وۄنۍ چھِ أسۍ اپیٖل کران گورمٮ۪نٛٹَس کُن، یِہُنٛد سوٗنٛچِو، یِہُنٛد عیال چھُ، فیملی چھِ، یِہُنٛد روزگار کِتھ پٲٹھۍ پکناوَن۔ شُکریہ، شُکریہ، السلام علیکم۔ شُکریہ۔ تہٕ ییٚتٮ۪ن ووٚن یِمو تہِ کہِ گورمٮ۪نٛٹَس پَزِ اَتھ پٮ۪ٹھ نظرِ ثٲنی کَرٕنۍ تہٕ یِم ای رِکشا ڈرایور ییٚتٮ۪ن چھِ، یِمن یہِ ایزاینٕڈ روٗٹ چھِ، یِمن سۭتۍ گژھِ نہٕ سختی یِنۍ کرنہٕ کینٛہہ، یِمن گژھِ آرام سان دیُن پکنہٕ یِم اتھ روٗٹس، تاکہِ یِہُنٛد یُس زن اِکنامی چھِ، یہِ تہِ گژھِ نہٕ سفر گژھٕنۍ کینٛہہ، یِہُنٛد گرٕ تہِ گژھِ پکُن۔ تہٕ یِم زن باقٕے لُکھ یِمن نِش ٹرٛیوٕل چھِ کران، یِم یِہنٛدِ تھرٛوٗ ٹرٛیوٕل چھِ کران، تِمن تہِ گژھِ نہٕ سختی کینٛہہ۔ نیوز 18 خٲطرٕ شعیبس سۭتۍ فضا زینب۔ نیوز 18 جموں کشمیر لداخ تہٕ ہماچلس منٛز چھُ تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس تُہُنٛد میزبان سید منظور۔ ترالٕچ اگر أسۍ کتھ کرو، ترالس منٛز چھُ واریاہن جاین جنگلہٕ نار، کھرِوس منٛز چھُ نار، کھنوس منٛز چھُ واریاہن جاین جنگلہٕ نار۔ تہٕ اگر أسۍ محکمٕچ کتھ کرو، محکمہٕ جنگلات یُس چھُ، تَمِکۍ تِم مُلٲزِم چھِ، تِم چھِ واریاہن جاین کنٹرول کران تہٕ واریاہن جاین گوٚو کنٹرول تہِ نار۔ اَسہِ سۭتۍ چھِ DFO Avanti پورہ میٖر وسیٖم فاروق صٲب موٗجوٗد، یِمن سۭتۍ کرو کتھ۔ أسۍ یِمن ونو یُس یہِ نار لگان چھُ، تَمہِ سۭتۍ کیٛاہ پریشٲنی چھِ گژھان تہٕ کِتھ کٔنۍ چھُ نار لگان تہٕ کِتھ کٔنۍ چھُ یِوان کنٹرول اَتھ پٮ۪ٹھ کرنہٕ۔ وسیٖم صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس یَتھ پروگرامَس منٛز۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ نار جنگلن لگان چھُ، اَتھ مُتعلِق ؤنۍ تو گۄڈٕنٮ۪تھ۔ فٔسٹ، گۄڈٕنٮ۪تھ چھُس بہٕ نیوز 18ُک سٮ۪ٹھاہ مشکوٗر کہِ یِمو دیُت اَسہِ موقعہٕ کہِ أسۍ وَنو فارٮسٹ ہُنٛد کیٛاہ چھُ سلسلہٕ وٕنکیٚنَس، کیٛاہ چھِ سُچویشن گراوُنٛڈَس پٮ۪ٹھ۔ یِم أسۍ وٕنکیٚنَس وٕچھان چھِ، فارٮسٹ فایرز بڑے اوترٕ پٮ۪ٹھ، تَتھ چھُ گۄڈٕنیُک ریٖزن کہِ کلایمیٹ چینج چھُ، وٕنکیٚنَس چھُ ٹیمپریچر بڑیو، اَسہِ اوس نہٕ آسان فرؤریَس منٛز یوٗت ٹیمپریچر کینٛہہ، یہِ چھُ اکھ ریٖزن۔ اَمہِ سۭتۍ چھُ جنگل بنان، مطلب، یِم چھِ گژھان vulnerable for forest fires. Second reason چھُ یہِ کہِ أسۍ چھِ وٕنکیٚنَس وٕچھان کہِ لُکو لوٚگ ہیوٚر کُن جنگل کُن گژھُن، کیونکہِ شیٖن تہِ چھُنہٕ کِہیٖنۍ، موٗمٮ۪نٛٹس بڑے، تہٕ یِم چھِ منٛزٕ چھِ غفلت سۭتۍ گژھان، کُنہِ ساتہٕ چھُ کانٛہہ نار وار زالان لۄکچہِ لیولہِ پٮ۪ٹھ، سُہ چھُ پَتہٕ پھٔہلان اَسہِ باقین جاین۔ یا چھُ آمُت وٕچھنہٕ کہِ چوپان لُکھ چھِ ہیوٚر کھسان، یِمن چھِ گریزنگ خٲطرٕ آسان فرٛٮ۪ش فلیش ضوٚرتھ، تہٕ یِم تہِ چھِ کُنہِ ساتہٕ کنٹرول فایر کرنٕچ کوٗشِش کران میٖڈوَن منٛز، تہٕ سُہ چھُ ہٮ۪کان بٔڑِتھ۔ مگر محکمہٕ چھُ اَتھ خٲطرٕ وٕنکیٚنَس تیار، پوٗرٕ اَمہِ خٲطرٕ وٕنکیٚنَس نِوان کاگنِزنس یِمن میٹرن جلدی، یُتھُے اَسہِ یِوان چھُ الٲرٹ کہِ کُنہِ جایہِ ہسا لوٚگ نار۔ اوترٕ پٮ۪ٹھ کٔرۍ اَسہِ ژور پانٛژھ اِنسِڈنٹ فایرٕکۍ کٔرۍ اَسہِ ڈاوُز، تہٕ 100% کنٹرول کوٚر اَسہِ۔ وٕنکیٚنَس تہِ اوس اَسہِ بارسَس منٛز اکھ آپریشن چلان، یُس اَسہِ راتہٕ پٮ۪ٹھ اوس چلان، تہٕ سُہ مۄکلوو اَسہِ۔ تہٕ تَتھ کُن کوٚر اَسہِ سُہ مۄکلو، تِم آپریشن مۄکلے، سپدے وٕنی اختتام گٔے تِم، تہٕ اَسہِ چھُ فارٮسٹ رپورٹ آمُت کہِ اَسہِ حظ کوٚر 100% ڈاوزِنگ گٔے اَتھ ایریاہَس منٛز۔ مگر تُہنٛدِ وساطت سۭتۍ چھُس بہٕ یَژھان لُکن اپیٖل کَرٕنۍ کہِ اگر یِم وٕنکیٚنَس کِس موقعس منٛز جنگل کُن کھسن، مگر تِتھۍ چیٖز تُلن نہٕ پانَس سۭتۍ یا تِم اقدامات کرن نہٕ، ییٚمہِ سۭتۍ فارٮسٹ سٲنۍ وایلڈ لایف بَنہِ خطرٕچ شِکار۔ تہٕ اس لیے چھُ أسۍ بیٚیہِ لُکن یَژھان مادٕ اپیٖل کرٕنۍ تُہنٛدِ تھرٛوٗ کہِ یِم کرن اَسہِ پوٗرٕ تعاوُن۔ اگر کُنہِ جایہِ فارٮسٹ فایر آسہِ، شانہٕ بہ شانہٕ پکن سٲنِس سٹافس سۭتۍ۔ ویسے تہِ چھُ اَسہِ رپورٹ کہِ وٕنیُک تام ہسا چھُ یِم، ییٚتٮ۪تھ تہِ اَسہِ فارٮسٹ فایر لوٚگ، اَتٮ۪تھ کوٚر لوکلو اَسہِ پوٗرٕ تعاوُن۔ تہٕ انشاءاللہ we are expecting کہِ ییٚتِکۍ لُکھ چھِ، یِم چھِ بڑٕ سنجیٖدٕ لُکھ، تہٕ یِم کرن سنجیٖدگی ہُنٛد مظاہرٕ تہٕ یِم کرن اَتھ منٛز ڈپارٹمنٹس سۭتۍ تعاوُن۔ اگر سر کانٛہہ یہِ آیڈینٹِفاے گژھِ یا أمۍ ہسا دیُت نار جنگلس، تٔمِس خلاف کۄس قانوٗنی کاروٲیی؟ آ، اتھ چھُ بِلکُل، اتھ چھُ فاریسٹ ایکٹس تحت کاروٲیی گژھان کہِ اگر ہسا کانٛہہ جنگلس نۄقصان واتنایہِ، یہِ چھُ یِوان تِتھے کٔنۍ کرمنل ایکٹیویٹی ماننہٕ، یِتھ کٔنۍ سمگلنگ یا انکروچمنٹ چھِ فاریسٹ۔ اتھ چھُ برابر فاریسٹ ایکٹس تحت لگان پنُن پرچہٕ، یِمن خلاف نِمو أسۍ قانوٗنی کاروٲیی۔ أسۍ چھِ ڈپارٹمنٹ پوٗرٕ کوٗشِش وٕنکیٚنَس کران کہِ اگر اَسہِ یِم لُکھ لَگَن پَتہ کہِ کَم کَم چھِ کران، اَسہِ چھُ لوگ نیٹ ؤرک اَتھ پٮ۪ٹھ پَنُن، یُس اَسہِ اِنٹیلِجَنس نیٹ ؤرک چھُ، اَسہِ چھُ آسان فاریسٹ پروٹیکشن فورسَس منٛز چھِ اَسہِ آسان کینٛہہ اِنٹیلِجَنس وِنٛگس تہٕ جنگل رِپوٹِنٛگ پارٹیٖز چھِ آسان، تِم چھِ کران رِپوٹ کہِ یُتھُے تِہِنٛدۍ رِپوٹ یِن، اِنشاء اللہ we will take action، أسۍ کرو تِمن خلاف کاروٲیی۔ تُہۍ ؤنۍ تو مےٚ، یہِ کنٹرول روٗم چھا بَنٲیِتھ تۄہہِ؟ آ، اَسہِ چھُ وٕنکیٚنَس کنٹرول روٗم پامپرَس منٛز تہِ، forest control room, joint control room Pampar, تہٕ بیٚیہِ چھُ وٕنکیٚنَس اَسہِ ترٛالَس منٛز بَنومُت کنٹرول روٗم، یَتھ منٛز اَسہِ wild life, forest protection force تہٕ سوشل فاریسٹری ہُنٛد سٹاف چھُ پانَس سۭتۍ تھوٚومُت، تہٕ مینلی چھُ کران اَتھ operations head territorial DFO تہٕ تٔمۍ سُنٛد رینج آفیسرس۔ تہٕ اَسہِ چھُ رینج آفیسر یِم ہیڈ کوارٹرن پٮ۪ٹھ چھِ، تِم چھِ in a state of alertness۔ بیٚیہِ چھُ فاریسٹ سروے آف انڈیا کہِ طرفہٕ تہِ أسۍ کنیکٹڈ۔ فاریسٹ سروے آف انڈیا سۭتۍ چھِ أسۍ کنیکٹ کہِ اگر کُنہِ جایہِ فاریسٹ انسِڈنٹ چھُ گژھان، اَسہِ چھُ الرٹ یِوان ڈپارٹمنٹس، تہٕ أسۍ چھِ کوٗشِش کران جلدی تور واتنٕچ تاکہِ یہِ نارٕچ شدت کرو أسۍ کم۔ اگر أسۍ کتھ کرو، یہِ یُس جنگلن نار لگان چھُ، امہِ سۭتۍ چھُ واریاہ زیادٕ نۄقصان گژھان، خاص کر اگر أسۍ نَیہِ جنریشن، یۄس نٔو جنریشن چھِ آسان، سۄ چھِ امہِ سۭتۍ تباہ گژھان۔ تہٕ اس لیے پزِ تمام لُکن جنگل بچاوُن تہٕ اتھ گژھِ بڑٕ احتیاط کرُن۔ اگر کُنہِ جایہِ تہِ نار لگہِ تہٕ لُکن تہِ پزِ نیرُن، محکمس سۭتۍ سۭتۍ پزِ تِمن اتھ ہیلپ کرُن کہِ نار گژھِ دٔستی یُن ژھٮ۪تہٕ کرنہٕ۔ تُہۍ ؤنۍ تو مےٚ، وسیٖم صٲب، یہِ لُکن خٲطرٕ کیٛاہ میسیج چھِ، ییٚمہِ ساتہٕ تہِ نار لگہِ جنگلس منٛز، تمہِ ساتہٕ کیٛاہ میسیج چھِ تمہِ خٲطرٕ؟ لُکن خٲطرٕ یِہے میسیج دِوان، گۄڈٕنیتھ گژھِ نہٕ یہِ کَرٕنۍ، گۄڈٕ گژھِ تِم لُکھ، اگر اَسہِ تِمن نوٹِس منٛز اَنن ڈپارٹمنٹ کِس کہِ کٕم لُکھ چھِ یِم اَتھ منٛز اِنوالو چھِ، تِمن خلاف کَرہاو أسۍ کاروٲیی۔ سیکنڈ، یُتھُے یِمن یہِ نوٹِس یِن، تِم کَرن سٲنِس BO وَس سۭتۍ رٲبطہٕ تُرنت، تاکہِ أسۍ کَرو تُرنت ریپِڈ ایکشن فورس کَرون أسۍ موبِلایز، تہٕ أسۍ کَرو وقتس پٮ۪ٹھ اَمہِ نارُک نِمو أسۍ، أسۍ نِمو اَمیُک اِجازت تہٕ أسۍ کَرو اَتھ خلاف ایکشن۔ تہٕ تھٲڈ چھُ یہِ کہِ لُکن چھُ سنجیدگی ہُنٛد مُظاہرٕ کرُن، یِمن چھُ اَسہِ سۭتۍ شانہٕ بشانہٕ اَتھ منٛز پَکُن، یِم چھِ جنگل لُکن ہٕنٛدۍ، یِم چھِ آسان لُکن ہٕنٛدِ بہبوٗدی خٲطرٕ، تہٕ لُکھ کرن اَتھ منٛز، لُکو چھُ پتھ کُن تہِ اَسہِ سۭتۍ شانہٕ بشانہٕ پٔکمٕتۍ، تہٕ آز تہِ چھِ أسۍ ایکسپیکٹ کران کہِ تِم کرن اَسہِ اکھ آگاہ تہٕ بیٚیہِ کرن اَتھ منٛز اَسہِ مدد، اگر ییٚتہِ سٲنۍ ڈپارٹمنٹس ضوٚرتھ آسہِ۔ ڈپارٹمنٹ ویسے فُلی اِکوِپڈ، مگر اکھ چیٖز چھُ لُکن ہٕنٛدِ، ییٚمہِ ساتہٕ اَسہِ یِم برونٛٹھ کُن چھِ یِوان، یِم چھِ اَسہِ اِنفارم دِوان، اَمہِ سۭتۍ چھِ ڈپارٹمنٹس تہِ حوصلہٕ افزٲیی گژھان، تہٕ بیٚیہِ چھُ اَمہِ سۭتۍ یہِ تہِ نَنان کہِ لُکھ چھِ جنگلاتن تہٕ جنگلات کِس تحفظس خٲطرٕ چھِ یِم بڑٕ سنجیدٕ۔ آ، اَسہِ چھُ سارنٕے جنگلات کہِ تحفظ خٲطرٕ سنجیدٕ روزُن۔ یِم ٲسۍ وسیٖم فاروق صٲبنہِ کتھٕ، تہٕ سۭتۍ سۭتۍ چھِ لُکن گُزٲرِش یِہٕنٛز کہِ اگر تہِ کُنہِ جایہِ نار لگہِ تہٕ تِم نیرن تمہِ ساتہٕ بیک وقت تہٕ تِم کرن یِمن محکمس مدد۔ تہٕ یہِ چھِ پرٛٲنۍ اکھ کہاوت، ان پوش تیٚلہِ ییٚلہِ وَن پوش۔ بہٕ چھُس سید منظوٗر، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ اونٛدِ پورِ پٮ۪ٹھ۔ ناظرین، نیوز 18 جموں کشمیر لداخس منٛز چھُ تُہُنٛد خیر مقدم۔ بہٕ چھُس تُہُنٛد میزبان یحییٰ سلطان، تہٕ اَسہِ سۭتۍ چھِ وٕنکیٚنَس ناظمِ تعلیٖمات کشمیر تصدق صٲب، تہٕ تِمن سۭتۍ کتھ خاص طور پر یُس محکمہ تعلیٖم چھُ، اتھ منٛز کیٛاہ تبدیٖلی چھُ یِنہٕ وٲلِس وقتس منٛز، یِنہٕ وٲلِس سیشنس منٛز یِنہٕ واجیٚنۍ، تہٕ کیٛاہ باسان چھُو تۄہہِ، کِژھ تبدیٖلی یِن؟ تبدیٖلی یۄس زن نٔو نیشنل ایجوکیشن پالیسی چھِ، تمہِ حوالہٕ چھِ اَسہِ لوکل لینگویجن پٮ۪ٹھ ٹھیٖک دیان دیُن۔ مدر ٹنگ یۄس وۄنۍ مادری زبان چھِ، تتھ پٮ۪ٹھ تہِ چھُ اَسہِ اوترٕ اوس بین الاقوٲمی، یہِ نا، مادری زبٲنۍ پٮ۪ٹھ دۄہ تہِ، یُس زن اَسہِ پرٛٮ۪تھ ہایر سیکنڈری منٛز منوو، پرٛٮ۪تھ کُنہِ ہایر سیکنڈری سکوٗلس منٛز آو سُہ ڈسٹرکٹ وایز مناونہٕ۔ تہٕ سٲنۍ روزِ یی کہِ أسۍ یُس زن یُہُسُک ؤری آسہِ، یہِ آسہِ زبردست اکیڈمک ایکسِلنس۔ تہٕ بیٚیہِ اگر کینٛہہ لٔرنِنگ یِم زن اَسہِ گیپٕس آسن، تِمن پٮ۪ٹھ کِتھ پٲٹھۍ کرو أسۍ کٲم؟ اگر پٔتمٮ۪ن دۄن ڈاین ؤرین روٗد سکوٗل روٗد بنٛد، کووِڈ اوس، کینٛہہ گیپٕس روزِ، بیٚیہِ کوٚر اَسہِ ایگزامنیشن شفٹ مارچس منٛز، تہٕ یِمن سارنٕے چیٖزن پٮ۪ٹھ چھِ اَسہِ ایسسمنٹ اکھ کٔرمٕژ، تہٕ أسۍ پکناوو یہِ سون سسٹم امہِ آیہِ کہِ سانٮ۪ن بچن منٛز گٔژھ نہٕ کانٛہہ تہِ یۄس زن ہیٚچھنٕکۍ لحاظہٕ کانٛہہ کٔمی چھِ روٗزمٕژ، سۄ گٔژھ نہٕ برونٛہہ کُن روزٕنۍ، تاکہِ تِم ہیٚکن برونٛہہ کُن یِم زن نیشنل ایگزامز چھِ، کمپِٹِٹِو ایگزام چھِ، تِمن منٛز ہیٚکن تِم اصل پٲٹھۍ کامیٲبی حٲصِل۔ ڈاکٹر صٲب، اکھ وضاحت کٔرۍ تو، یُس اوترٕ نِوٕز درٛاے کہِ 6 وُہُر پتہٕ ہسا گژھن درٕج سکوٗلن منٛز، تہٕ وٕنِچ تام چھِ آسان نرسری، پری نرسری وغیرہ، اتھ پٮ۪ٹھ کٔرۍ تو تُہۍ کھُلہٕ پٲٹھۍ وضاحت۔ بیسِکلی چھُ، وٕچھِو، پری پرایمری کلاسز چھِ 3 ؤرین اَسہِ تھاوٕنۍ، 3+، 4+ تہٕ 5+، یِم بچہِ آسن، تِم کروکھ یِمن 3 ؤرین منٛز أسۍ تیار، تِکیازِ تِم ہیٚکن فٔسٹ پتہٕ اکارڈنگلی، یَس فٔسٹس منٛز ہیٚکن پنُن پان تِم تیار گٔژھِتھ روزن، مطلب پلے وے میتھڈس منٛز۔ تُہۍ وٕچھِو، یۄس زن نٔو ایجوکیشن پالیسی ٲس، سانٮ۪ن سکوٗلن منٛز ٲسۍ نہٕ پری پرایمری کلاس آسان کینٛہہ۔ سرکٲری سکوٗلن منٛز ٲسۍ بچہِ یِوان فٔسٹ پٮ۪ٹھ، اولس یتھ أسۍ ونان چھِ، اولہٕ پٮ۪ٹھ۔ مگر پرٛایویٹ سکوٗلن آلریڈی یہِ nursery, UKG, LKG، upper KG۔ وۄنۍ چھِ اَسہِ یِم زَن گورمنٹ سکوٗلن منٛز چھِ، پرٛٮ۪تھ کانٛہہ پرٛایمری تہٕ مِڈل سکوٗل یُس آسہِ، تَتھ منٛز چھِ اَسہِ یِم پرٛی پرٛایمری کلاسز شروٗع کٔرمٕتۍ، KG classes شروٗع کٔرمٕتۍ، تاکہِ أسۍ کرہوکھ بچہِ تیار، مینٹل ڈیولپمنٹ یا فزیکل ڈیولپمنٹ گٔے، تِم گٔژھۍ فٔسٹس منٛز اَصٕل پٲٹھۍ پٔرِتھ ہٮ۪کٕنۍ۔ تُہُنٛد مطلب چھا کہِ تِم یِن 3 وُہُر؟ آ، 3 وُہُر یی سُہ سٲنِس سکوٗلس منٛز، بِلکُل۔ 3 وُہُر یی سُہ سٲنِس سکوٗلس منٛز، تَتہِ روزِ سُہ 3 ؤرین پرٛی پرٛایمری کلاسن منٛز، فٔسٹس گژھنہٕ برٛونٛہہ کرہون أسۍ سُہ تیار 3 ؤرین منٛز، تِکیازِ سُہ ڈیولپمنٹ گٔژھ ٹھیٖک گژھٕنۍ، بیٚیہِ گوٚژھ سُہ سٹرٛٮ۪س فری روزُن، تٔمِس گوٚژھ نہٕ ذہنس پٮ۪ٹھ یہِ دباو، مےٚ چھُ وۄنۍ سکوٗل گژھُن، گۄڈٕنیتھٕے وٕچھ سُہ کِتاب بیگ، گۄڈٕنیتھٕے دِمو نہٕ أسۍ کِتاب بیگ، گۄڈٕنیتھ گِنٛدناوہون، نژناوہون، سکوٗلس منٛز کیٛاہ چھُ آسان، مٔنٛزۍ بتہٕ پھوٚلہ کِتھ پٲٹھۍ چھُ کھیوٚن، ٹیٖچرس سۭتۍ کِتھ پٲٹھۍ چھِ کتھ کرٕنۍ، مطلب A کیٛاہ گوٚو، B کیٛاہ گوٚو، ییٚلہِ باسہِ تٔمِس، تٔمِس دِمو أسۍ جانور، تٔمِس دِمو أسۍ یہِ حظ یہِ نمبر کینٛہہ دِمہوس، یہِ گوٚو یہِ کلر، تھوڑا یی تٔمِس آیڈیا، سو that سُہ آسہِ، ییٚلہِ سُہ 5 پلس آسہِ، ییٚلہِ شیٚیِمہِ، 6 یِیر آسہِ سُہ، فٔسٹس منٛز ہیٚکہِ تٔمۍ سٕنٛز ڈیولپمنٹ ٹھیٖک یعنی کہِ پرٛایویٹ سکوٗلن پٮ۪ٹھ گژھِ نہٕ اَمیُک یہِ اثر کینٛہہ وٕنکیٚنَس۔ پرٛایویٹ سکوٗل چھِ آلریڈی، تِم چھِ آلریڈی، سانٮ۪ن سکوٗلن منٛز ٲس نہٕ یہِ کینٛہہ۔ یُس زَن پرسُہ پٮ۪ٹھ اَسہِ کوٚر پرٛی پرٛایمری کلاس سارنٕے پرٛایمری تہٕ مِڈل سکوٗلن منٛز۔ سٲنِس سکوٗلس منٛز ٲسۍ اولس یِوان درٕج کرنہٕ، وۄنۍ یی نہٕ اولس درٕج کرنہٕ، وۄنۍ یی پرٛی پرٛایمری کلاسن منٛز۔ ٲخرس پٮ۪ٹھ کرو أسۍ پگاہ مگر اَکُے سوال کہِ یُس یہِ مارٕچ سیشن سٹارٹ گوٚو تہٕ محکمہ تعلیٖم چھا بڑٕ تیٲری ہٕنٛدِس حالتس منٛز؟ بِلکُل چھِ أسۍ تیار۔ اَسہِ چھِ ایگزامنیشن سینٹر کٔرۍ أسۍ نوٹِفاے، اَسہِ لٲج superintendent, deputy superintendent, teaching staff کوٚر اَسہِ، اَسہِ چھِ question papers board of school ایجوکیشنس تیار، ایویلویٹرن ہُنٛد لسٹ چھُ بٔنِتھ، آنسر بُک چھُ پرنٹ گٔژھِتھ، بس ٹایمٕچ چھِ دیری، ییٚمہِ دۄہ ایگزام آسہِ 27 پٮ۪ٹھ لگہِ 8مہِ، تَمہِ پتہٕ لگہِ مارچس منٛز چھُ لگان 10مہِ، 11مہِ تہٕ 12مہِ، اولہٕ پٮ۪ٹھ نٔیمِس تام چھِ سکوٗل بیسڈ، تِم چھِ اَسہِ مۄکلاوٕنۍ 20 مارچس تام، اول ٹُو سٔتِم بیٚیہِ نٔیِم، سُہ مۄکلاوو أسۍ 20 مارچس تام، تِکیازِ أسۍ گژھو تیار، نوٚو سیشن یُس شروٗع أسۍ کرو۔ نیشنل ایجوکیشن پالیسی چھِ، تَمہِ حوالہٕ چھِ اَسہِ لوکل لنگویجن پٮ۪ٹھ ٹھیٖک دیان دیُن، مدر ٹنگ یۄس وۄنۍ مادری زبان چھِ، تَتھ پٮ۪ٹھ تہِ چھُ اَسہِ اوترٕ اوس بین الاقوٲمی، یہِ نا، مادری زبٲنۍ پٮ۪ٹھ دۄہ تہِ، یُس زَن اَسہِ پرٛٮ۪تھ ہایر سیکنڈری منٛز مَنوو، پرٛٮ۪تھ کُنہِ ہایر سیکنڈری سکوٗلَس منٛز آو سُہ ڈسٹرکٹ وایز مَناونہٕ۔ تہٕ سٲنۍ روزِ یی کہِ أسۍ یُس زَن یُہُسُک ؤری آسہِ، یہِ آسہِ زبردست اکیڈمک ایکسِلنسُک ؤری۔ تہٕ بیٚیہِ اگر کینٛہہ لٔرنِنگ یِم زَن اَسہِ گیپٕس آسن، تِمن پٮ۪ٹھ کِتھ پٲٹھۍ کرو أسۍ کٲم؟ اگر پٔتمٮ۪ن 2-2.5 ؤرین روٗد یہِ سکوٗل روٗد بنٛد، کووِڈ اوس، کینٛہہ گیپٕس روزِ، بیٚیہِ کوٚر اَسہِ ایگزامنیشن شفٹ مارچس منٛز، تہٕ یِمن سارنٕے چیٖزن پٮ۪ٹھ چھِ اَسہِ ایسسمنٹ اکھ کٔرمٕژ، تہٕ أسۍ پکناوو یہِ سون سسٹم امہِ آیہِ کہِ سانٮ۪ن بچن منٛز گٔژھ نہٕ کانٛہہ تہِ یۄس زن ہیٚچھنٕکۍ لحاظہٕ کانٛہہ کٔمی چھِ روٗزمٕژ، سۄ گٔژھ نہٕ برونٛہہ کُن روزٕنۍ، تاکہِ تِم ہیٚکن برونٛہہ کُن یِم زن نیشنل ایگزامز چھِ، کمپِٹِٹِو ایگزام چھِ، منٛز ہیٚکن تِم اَصٕل پٲٹھۍ کامیٲبی حٲصِل۔ صٲب، اکھ وضاحت کٔرۍتو، یُس اوترٕ نِوٕز درٛاے کہِ 6 وُہُر پتہٕ ہسا گژھن وۄنۍ بچہِ درٕج سکوٗلن منٛز، تہٕ وٕنِچ تام ٲسۍ آسان نرسری، پری نرسری وغیرہ، اتھ پٮ۪ٹھ کٔرۍتو تُہۍ کھُلہٕ پٲٹھۍ وضاحت۔ بیسِکلی چھُ، وٕچھِو، پری پرائمری کلاسز چھِ 3 ؤرین اَسہِ تھاوٕنۍ، 3 پلس، 4 پلس تہٕ 5 پلس یِم بچہِ آسن، تِم کرہوکھ یِمن 3 ؤرین منٛز أسۍ تیار، تِکیازِ تِم ہیٚکن فٔسٹ پتہٕ اکارڈنگلی، یَس فٔسٹس منٛز ہیٚکن پنُن پان تِم تیار گٔژھِتھ روزن، مطلب پلے وے میتھڈس منٛز۔ تُہۍ وٕچھِو، یۄس زن نٔو ایجوکیشن پالیسی ٲس، سانٮ۪ن سکوٗلن منٛز ٲسۍ نہٕ پری پرائمری کلاس آسان کینٛہہ۔ سرکٲری سکوٗلن منٛز ٲسۍ بچہِ یِوان فٔسٹ پٮ۪ٹھ، اولس یتھ أسۍ ونان چھِ، اولہٕ پٮ۪ٹھ۔ مگر پرائیویٹ سکوٗلن منٛز اوس آلریڈی یہِ نرسری، UKG، LKG، upper KG۔ وۄنۍ چھِ اَسہِ یِم زن گورمنٹ سکوٗلن منٛز چھِ، پرٛٮ۪تھ کانٛہہ پرائمری تہٕ مِڈل سکوٗل یُس آسہِ، تتھ منٛز چھِ اَسہِ یِم پری پرائمری کلاسز شروٗع کٔرمٕتۍ، KG classes شروٗع کٔرمٕتۍ، تاکہِ أسۍ کرہوکھ بچہِ تیار، مینٹل ڈیولپمنٹ یا فزیکل ڈیولپمنٹ گٔے، تِم گٔژھۍ فٔسٹس منٛز اَصٕل پٲٹھۍ پٔرِتھ ہٮ۪کٕنۍ۔ 1 اپریلس منٛز گژھِ آسُن سانٮ۪ن کلاسن منٛز نٔے بچہِ۔ یِم ٲسۍ ڈائریکٹر سکول ایجوکیشن کشمیر، یِمو دوٚپُکھ أسۍ چھِ مارچ سیشن خٲطرٕ تیار تہٕ تمام تر انتظاماتن چھِ یِمو حتمی شکل دِژمٕژ۔ نیٹ ورک 18 خٲطرٕ چھُس بہٕ یحییٰ سلطان۔ ناظرین آداب، تُہۍ چھِو وٕچھان نیوز 18 جموں کشمیر، لداخ تہٕ ہماچل۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ بنڈپور کِس میڈیکل بورڈس مُتعلق۔ تہٕ امہِ باپتھ چھِ اَسہِ سۭتۍ موجود یُس ییٚتہِ ڈِسیبلڈ پٔرسَنٕز چھُ، یُس اَتھ نُمٲیندگی چھُ کران نذیٖر احمد۔ أسۍ پرٛژھو یِمنٕے یُس یہِ میڈیکل بورڈ چھُ، یہِ کِتھ کٔنۍ چھِ کٲم کران، تہٕ معاملات کیٛاہ چھِ یِمَن، مُشکِلات کیٛاہ چھِ یِمَن، تہٕ مُطالبات کیٛاہ چھِ یِم تھاوان اِنتظامیہَس برٛونٛہہ کَنہِ۔ نذیٖر صٲب، یُس میڈیکل بورڈ چھُ ییٚتہِ چلان، اَتھ رِلیٹڈ ما تۄہہِ کینٛہہ سجیشن؟ السلام علیکم، بہٕ چھُس چانہِ چینلہِ ہُنٛد، تُہنٛدِ چینلہِ ہُنٛد تہٕ سید صٲبُن واریاہ واریاہ مشکوٗر کہِ یِم چھِ وِزِ وِزِ اَسہِ بُلٲوِتھ سانٮ۪ن مسلن ہُنٛد سُہ پیروی کران۔ تُہنٛدی سۭتۍ چھِ سٲنۍ مسلہٕ کُنہِ تہِ جایہِ واتان تہٕ بہٕ چھُس اَمہِ خٲطرٕ سٮ۪ٹھاہ مشکوٗر۔ روٗد مسلہٕ کہِ یُس سون میڈیکل بورڈ بانڈی پورہ چھُ، یُس 2007 پٮ۪ٹھ چالوٗ گوٚو، بہٕ چھُس بڑٕ مشکوٗر اَمہِ بورڈُک کہِ یِمو کۭژاہ محنت کٔر، یِمو کِتھ کٔنۍ کیٛاہ کوٚر، یِمو کِتھ کٔنۍ واتنوو پرٛٮ۪تھ کُنہِ جایہِ آسٲیِش اَسہِ، خاص کر ناتوانن ہٕنٛدِ خٲطرٕ۔ تہٕ مگر ڈسٹرکٹ ایڈمنسٹریشن بار بار یہِ التجا کٔرِتھ ؤنۍ ؤنۍ کہِ اَسہِ سون میڈیکل بورڈ چھُنہٕ پٔرمِننٹ کُنہِ کمرس منٛز کینٛہہ، اَسہِ چھِ کالہٕ أکِس جایہِ تھاوان، بیٚکِس جایہِ، ییٚلہِ تہِ یَتھ جایہِ تہِ تھاوان چھُ، سُہ چھُ آسان ترٛیٚیِمِس پوہرَس پٮ۪ٹھ، نَتہٕ چھُ آسان دوٚیمِس پوہرَس پٮ۪ٹھ۔ تۄہہِ چھو پانَس پَتہ کہِ أکِس ناتوانَس یُس واریاہ 90%، 80%، 70%، اِوٕن 100% تہِ آسہِ، سُہ کِتھ کٔنۍ واتہِ تور؟ بانڈی پورہ ڈِسٹرکَس منٛز چھِ اَسہِ ترٛےٚ لِفٹ، ژیر لِفٹ، ترٛٮ۪نوَے لِفٹ چھِ وٕنکیٚنَس بیکار تہِ، بٮ۪مار تہِ تہٕ بے روزگار تہِ۔ بار بار ؤنِتھ کہِ أسۍ ہسا کرو یہِ، کیٛاہ پتہ کہِ ڈسٹرکٹ ایڈمنسٹریشن کیٛاہ کمزوری چھِ اَتھ جایہِ یِوان، یِم چھِنہٕ تِم لِفٹ کران چالوٗ کینٛہہ۔ روٗد بورڈُک بیٚیہِ تہِ مسلہٕ، بورڈ چھُ بڑٕ اَصٕل، تَمہِ کِنۍ مٮ۪مبرَن ہٕنٛدۍ چھِ أسۍ واریاہ شُکُر گُزار۔ اَسہِ چھِ سون یُس ڈسٹرکٹ بانڈی پورہ چھُ، یہِ حظ چھُ ترٛٮ۪ن ڈسٹرکن پٮ۪ٹھ، یَتھ منٛز تحصیٖل سوناواری چھُ، تحصیٖلن پٮ۪ٹھ، یَتھ منٛز تحصیٖل سوناواری چھُ، تحصیٖل بانڈی پورہ چھُ، تحصیٖل گُریز چھُ۔ دوٗر دراز علاقہٕ چھُ یَتھ گُریز، مگر سون ڈسٹرکٹ بورڈ واریاہ محنت کٔرِتھ چھِ رٮ۪تہٕ کٲلِس منٛز تِم اَکہِ دۄیہِ ترٛیٚیہِ لَٹٮ۪ن تور گٔژھِتھ تَتہِ کٮ۪ن جایَن تُلین تہٕ داوٕ تہِ پَنُن پَنُن یِم کیمپ لٲگِتھ تِمَن تَتھ آسٲیِش واتان۔ مگر اَکھ چیٖز چھُ کہِ یُس ساروی کھۄتہٕ بوٚڑ تحصیٖل یَتھ ڈسٹرکٹ بانڈی پورَس منٛز چھُ، سُہ چھُ تحصیٖل سوناواری، تور چھُنہٕ بورڈ گژھان کینٛہہ۔ بہٕ چھُس التجا کران، اپیٖل کران ڈسٹرکٹ ایڈمنسٹریشنس کہِ تِم کٔرِن آرڈر، یُس اَسہِ ژورَن آسان، سُہ ژورَن بودوارَن چھُ آسان رٮ۪تَس منٛز بورڈ بانڈی پورہ، تِم کٔرِن کٲم، تِم تُلِن یہِ اَکہِ دۄہ، اَکھ بودوار، یہِ تھٲیِن تِم سُمبل سوناواری، تِکیٛازِ یُس تَتِکۍ تِم اِنوسٮ۪نٛٹ، تِم بِچارٕ بے خبر تہٕ تِم بِچارٕ تِم، یِمَن نہٕ پَتہ چھِ کُنہِ جایہِ کیٛاہ واتان چھِ، بیٚیہِ تیوٗت خرچہٕ وٲتِتھ یور وٲتِتھ چھِ تِم واتان، تِمَن واتہِ ییٚتہِ کہِ جسٹٕس ایٹ ڈور یَتھ أسۍ وَنان چھِ، تِمَن میلہِ ہے تٔتی سٮ۪ٹھن سُہ اِنصاف، تِکیٛازِ بورڈ مٮ۪مبر واتہٕ ہن اَکہِ دۄہ تور اور تِہِنٛز سُہ دیٖنی یہِ ہا ڈِمانٛڈ یُس تِہِنٛز چھِ تہٕ سٲنۍ چھِ، یہِ گژھِ ہے واریاہ حل تہٕ تِمَن واتہِ ہے تَتھ، یی ہے تِمَن واریاہ سُہ آسٲیِش تہٕ بہٕ روزٕ ہا شُکُر گُزار ڈسٹرکٹ ایڈمنسٹریشن۔ باسان کہِ یۄس یور چھُنہٕ میڈیکل بورڈَس منٛز، أمِس چھُ جسمٲنی طور کانٛہہ نتہٕ کانٛہہ نُقص، أمِس چھُ مُشکِل گژھان سُہ گاڑِ منٛز کھسہِ ہا، کِتھ کٔنۍ واتہِ ہا۔ تہٕ تۄہہِ ما باسان تحصیٖل لیولہِ پٮ۪ٹھ گوٚژھ کانٛہہ دۄہ کُنہِ دۄہ یُن مُقرر کرنہٕ، یورے زَن تہِ گٔیے یہِ میڈیکل بورڈ تور، اعلان گژھِ ہے برونٛٹھے، یُتھ تِمَن نفرَن سہوٗلیت یِیہِ یِمَن یور واتُن مُشکِل چھُ گژھان؟ سُے چھُ میٲنۍ اپیٖل کہِ ڈسٹرکٹ بورڈ چھُ مطلب کہِ یہِ چھُ ڈسٹرکٹس منٛز، سُے میٲنۍ اپیٖل چھِ کہِ یُس تحصیٖل سوناواری چھُ، بوٚڑ بارٕ تحصیٖل چھُ اَسہِ یَتھ منٛز ترٛےٚ تحصیٖل چھِ، تحصیٖل اَجَس چھُ، تحصیٖل حاجِن چھُ، تحصیٖل سوناواری چھُ، آبٲدی لحاظہٕ تہِ تہٕ رۄقبہٕ لحاظہٕ چھُ ساروی کھۄتہٕ بوٚڑ۔ بہٕ چھُس تَوَے اَمہِ خٲطرٕ یِہوٚے اپیٖل کران کہِ سوناواری منٛز دِیِن یِم فی رٮ۪تہٕ اَکھ اَکھ دۄہ، اَکھ اَکھ بودوار۔ سُہ بودوار کٔرِن یِم بانڈی پورہ کینسل، سُہ دِیِن تِم تَتہِ۔ پَتہٕ گوٚو رٮ۪تہٕ کٲلِس منٛز چھِ یِم آلریڈی گُریز گژھٲنی، تہٕ گُریز چھِنہٕ تیٖتۍ ہینڈِکیپڈ اَسہِ کینٛہہ، ییٖتۍ أسۍ سُمبل سوناواریَس منٛز چھِ۔ تَتہِ چھِ واریاہ بِچارِ، بیٚیہِ چھِ تِم واریاہ فار فلنٛگ ایریا، تِمَن چھَنہٕ پَتہٕے تِم کَتہِ واتَن۔ البتہ سُمبل چھُ تِمَن مین مرکز۔ بہٕ چھُس اپیٖل کران کہِ تِم گٔژھِن تور۔ تہٕ بورڈ تہِ کَرِ نہٕ اَسہِ چیلینج کینٛہہ۔ اگر ڈی سی صٲب سون اَکھ آرڈر کَرِ، سی ایم او صٲبنہِ وساطت، تہٕ بورڈَس کَرِ اَکھ دۄہ آرڈر فی رٮ۪تہٕ اَکھ بودوار مُقرر کٔرِتھ، یُس سُمبل سوناواری گژھِ تہٕ تَتہِ کٮ۪ن تِمَن واتنایہِ آسٲیِش۔ تۄہہِ ما باسان یہِ چھِ وقتٕچ اہم ضروٗرت کہِ تُہنٛدِ خٲطرٕ گوٚژھ اکھ الگ بِلڈِنٛگٕے یِن بناونہٕ، کیٛازِ ییٚمہِ ساتہٕ اورٕ نفر 50 آیہِ، نفر 30 آسہِ، یِمن گوٚژھ ویٹِنٛگ روٗم تہِ آسُن، کیٛازِ یہِ ہیٚکہِ نہٕ عام ٹیبلَس یا عام چیرِ پٮ۪ٹھ أسۍ تھٲیِتھ، یہِ چھُ تھکان تہِ، أمِس چھِ بیٚیہِ تہِ آسان زٕ نفر پکناوان تھپھ کٔرِتھ۔ تۄہہِ ما باسان یہِ چھُ وقتٕچ ضروٗرت کہِ الگ اکھ بِلڈِنٛگ گٔژھ تُہنٛدِ خٲطرٕ یِنۍ بناونہٕ، ییٚتہِ تۄہہِ، یُس صرف تُہنٛدِ خٲطرٕ آسہِ ہے؟ یہِ نہ حظ چھُنہٕ وٕنکیٚن چہِ وقتٕچ ضروٗرت کینٛہہ، سید صٲب، یُس تُہُنٛد یہِ سوال، یہِ حظ چھُ پرٛٮ۪تھ کُنہِ ساتہٕ ضروٗرت۔ أکِس ناتوانَس خٲطرٕ، یۄس نہٕ ترٛیٚیِمہِ بِلڈِنٛگ، ترٛیٚیِمِس پورَس، ژوٗرمِس پورَس پٮ۪ٹھ ہیٚکہِ کھٔسِتھ؟ کیٛاہ اَکھ بِلڈِنٛگ اَکھ یُس الگ یی بَناونہٕ، یَتھ منٛز ویٹِنٛگ روٗم روزِ، یَتھ منٛز تِہِنٛدِ خٲطرٕ باتھ روٗم روزِ، یَتھ منٛز خٲطرٕ چیٲرٕس روزن، ونٛدس منٛز ہیٖٹِنٛگ ایرینجمنٹ روزِ، رٮ۪تہٕ کالس منٛز تِہنٛدِ خٲطرٕ فین تہِ روزِ۔ پتہٕ أنٛدرٕ کنہِ بورڈس منٛز زٕ کمرٕ زٕ تہِ روزن، یتھ منٛز تِم ڈاکٹر صٲب بیٚہن۔ تہٕ یہِ گژھِ، یہِ چھُ واریاہ ڈِمانڈ، یہِ چھِ سٲنۍ بِذٲتی خوٲہِش کہِ یِہوٚے چھِنہٕ پوٗرٕ اَسہِ گژھان کینٛہہ۔ بہٕ چھُس ڈسٹرکٹ ایڈمنسٹریشنس اپیٖل کران کہِ ییٖژ جاے ٲسِتھ تہٕ تِم کٔرِن اکھ بِلڈِنٛگ سانہِ خٲطرٕ تعمیٖر، یُس بۄنمِسٕے لیولس منٛز روزِ، یَتھ منٛز تِم کمرٕ ژور پانٛژھ بناوَن، ویٹِنٛگ روٗم بوٚڑ پہنَس بناوَن، کاریڈور بناوَن اَصٕل پہنَس، یَتھ منٛز یِم آسَن یِوان، بیٚیہِ چیئرِنٛگ، سِٹِنٛگ، یِہوٚے ایرینجمنٹ، سِٹِنٛگ ایرینجمنٹ اَصٕل پٲٹھۍ تھاوَن، ہارڈ نہٕ کینٛہہ، سافٹ، یَتھ منٛز یِم ہینڈِکیپڈ بِہِتھ آسَن ہٮ۪کان، تِکیٛازِ یِم چھِنہٕ ہٮ۪کان پَتھر تہِ بِہِتھ کینٛہہ، کھڑا روزنٕچ چھِنہٕ ضوٚرتھٕے۔ یُس آز کل بورڈ اَسہِ چھُ، تَتھ چھُ لۄکُٹ مۄکُٹ کاریڈور اَکھ، ییٚمہِ ساتہٕ تَتھ نفر 50 یا نفر 60 جمع چھِ گژھان، تَتہِ چھِ تِم کھڑا گژھان، زَن و مرد یَکجاہ آسان، زَن چھُ آسان کینٛہہ تَتَس چھُ احتجاج ہیوٗ، ییٚلہِ کہِ تِم آسان چھِ بِچارٕ آمٕتۍ میڈِکل بورڈَس منٛز، میڈِکل بورڈ أنٛدرٕ کَنہِ اَکہِ اَکہِ بُلٲوِتھ ییٚلہِ تِمَن کَران چھُ، تِمَن تہِ چھُ بِچارَن تیوٗت ٹایم گژھان ضایع، تَتہِ چھِ جملِنٛگ گژھان، تَتہِ چھُنہٕ کانٛہہ حِساب تہِ روزان نیٚبرٕ کَنٮ۪تھ۔ تہٕ وۄنۍ گوٚو، بہٕ چھُس اپیٖل کَران کہِ اگر اَسہِ خٲطرٕ اَکھ بِلڈِنٛگ الگ یی ہے بَناونہٕ، یَتھ منٛز یِم فیسلٹیٖز اَسہِ آسہٕ ہَن، پرٛٮ۪تھ کانٛہہ چیٖز آسہِ ہے، تَتھ منٛز بیڈ کینٛہہ آسہٕ ہَن، تَتھ منٛز اَسہِ کینٛہہ ایکس رے کانٛہہ پلانٹ اَکھ تہِ آسہِ ہے، تَتھ منٛز اَسہِ یہِ ہا یہِ، یِم آے خٲطرٕ چھِ، تھرٛوٹ خٲطرٕ چھِ، اِیر خٲطرٕ چھِ، یہِ ڈاکٹر یعنی کہِ یِم چھِ بورڈٕکۍ ضروٗری جُز، یِم چھِنہٕ اَسہِ بانڈی پورہ بورڈَس منٛز کینٛہہ۔ اِوٕن ڈٮ۪نٹَل چھُ اَسہِ ضروٗری جُز اَکھ، سُہ تہِ چھُنہٕ اَتہِ کِہیٖنۍ۔ لہذا کٔرِتھ یِم ڈاکٹر تہِ گٔے یِہَن ایپوینٹ کرنہٕ، بیٚیہِ یی اَکھ بِلڈِنٛگ اَکھ الگ بَناونہٕ، یَتھ منٛز یِم فیسلٹیٖز آسَن، اَسہِ یی واریاہ آسٲیِش۔ یِمو أسۍ نذیٖر احمد، یِم ییٚتہِ یِم ڈِس ایبلڈ پٔرسَنٕز چھِ، یِمَن نُمٲیندگی کران پوٗرٕ ڈِسٹرکَس منٛز۔ یِہُنٛد وَنُن اوس زِ یِہٕنٛدِ خٲطرٕ گٔژھ الگ بِلڈِنٛگ یِنۍ بَناونہٕ، تمام فیسلٹیٖز روزان، کیٛازِ یُس وٕنکیٚنَس پرٛزنٛٹ میڈیکل بورڈ چھُ، تَتہِ چھِ جایہِ ہٕنٛز کٔمی، لِفٹ چھِنہٕ کٲم کران، یِمَن چھُ دوٚیمِس پورَس پٮ۪ٹھ کھسنَس واریاہ مُشکِلات گژھان۔ أسۍ تھاوو اُمید زِ اِنتظامیہ دِیہِ یِہٕنٛدٮ۪ن مسلن کُن ضروٗر توجہ۔ نیوز 18 جموں کشمیر باپتھ بہٕ بنڈپورِ پٮ۪ٹھ محمد سعید۔